اکھ چھنہٕ پاس کانٛہہ تہِ سیمسٹر نہِ ژٕ، کانٛہہ قٲبِل چھا فیل، ناقٲبِل فیل، ایوریج فیل، کٲنٛسہِ کیٚنٛہہ لیوٗکھمُت فیل، کٲنٛسہِ نہٕ کیٚنٛہہ لیوٗکھمُت، وٕچھ وٕچھن ژےٚ تھاونے پاس. آج سیزنس فسٹ سنو فال ہوا ہے اور بہت ہی زیادہ انجوائے کر رہے ہیں ہم اور بہت ہی زیادہ مزہ آ رہا ہے ہماری ییٚمہِ ساتہٕ گوٚو ہے یہِ کیاہ ہاکھ چھُ رُن، یَتھ چھِ نوٗنہٕ، یَتھ چھِنہٕ مَزَے، پَتہٕ ییٚلہِ زَنان رَنہِ سۄ ڈُبایہِ آبسٕے منٛز یوت، اوہ ییٚتہِ چھُ وازوان. سُہ یہِ گایز نِماز پَڑھ کے آیا مےٚ، نِماز پٔرتھٕے آیہِ مےٚ گَرَس منٛز پٔژھۍ. آز چھِ وَندَس منٛز ویسے پوٚژھ گوبنٕے تہٕ بہرحال یِم آے وۄنۍ بَنٲو یِمَن کِژھ چاے، یہِ چھِ یہِ پٔژھۍ جَماتھا بِہِتھ. او بٔچِو گٔژھِو کَرو مَتَن. السلام علیکم، دِس اِز ڈار شاکر، ویلکم بیک ٹُو ماے یوٗٹیوٗب چینل. مےٚ چھِ اُمید کہِ سٲری آسن ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ اور مَزَس منٛز. سو گایز آز چھُ ڈیٹ 10 جنؤری، اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر احسان فضل، یِم زَن چِلے کَران ٲسِتھ تہِ ہۄچھر تھوٚو، یعنی موسم چھُ بَڑٕ مہربان اَسہِ پٮ۪ٹھ. اَکُے چیٖز یِم زَن اَسہِ تَباہ کٔرۍ، یِمو زَن اوٚن لوگ، سۄ گٔے کشمیٖر یوٗنیورسٹی. اکھ چھِنہٕ پاس کانٛہہ تہِ سیمسٹر نہٕ ژٕ، کانٛہہ قٲبِل چھا فیل، ناقٲبِل فیل، ایوریج فیل، کٲنٛسہِ کیٚنٛہہ لیوٗکھمُت فیل، کٲنٛسہِ نہٕ کیٚنٛہہ لیوٗکھمُت، وٕچھ وٕچھن ژےٚ تھاونے پاس. یُس وۄنۍ پاس تٔمِس ناٹ ایویلیبٕل، یا چھُس کیٛاہ تھانۍ سٹار، دَپان چھُس نیر گژھِ کالیج، تَتہِ نہٕ زِراکٕس، سُہ بَرِ یوٗنیورسٹی، 5 ہَتھ چَکر یوٗنیورسٹی کٔرِتھ، ییٚلہِ سُہ رۄپیَس 4-5 ساس خرچاوان، پَتہٕ چھُس لاسٹَس وَنان وی کانٛٹ ڈوٗ اینی تھِنٛگ، اَتھ گوٚو وۄنۍ بیک لگ فارمی بَرُن. نمبر دوٚیِم کَتھ چھُس بہٕ ییٚتِس یژھان وَنُن، اگر تَمہِ رِزَلٹ اوسوٕ کَڑُن، چلو 99% چھِ فیل، کٔڑِو سا. کانٛہہ اَصٕل موسم وٕچھِو ییٚمہِ ساتہٕ ہۄچھر آسہِ تَمہِ ساتہٕ کٔڑِو، اگر پَتہٕ گَرِکۍ پَتہٕ تہِ دورن یا گَرمَس نٮ۪بر تہِ ژھٕنان کٔڑِتھ، ژَلنَس چھُ کُنہِ جایہِ باہ. ژھٕنُم رِزَلٹا کٔڑِتھ، اہن یَتھ چھُ نٮ۪برٕ کٔنۍ شیٖن پیٚوان، یَتھ زَن گٔے پَگاہ تۄہہِ 5-6 فُٹ جمع، اُس کوٚت ژَلو، اَسہِ چھُ دۄہَس رَٹہِ پَم. سو ییٚتٮ۪س چھُ وۄنۍ تمام سٹوٗڈنٹن گُزٲرِش کران، یِمن زَن رِزلٹس منٛز پرابلِم یِوان چھُ، یعنی مارکس چھُ کم یِوان یا ریپیر چھُ یِوان یُس نہٕ ایٚکسپیکٹ ٲسۍ کران کیٚنٛہہ، سٹار چھُ ناٹ ایویلیبٕل چھُ، تۄہہِ وَنہٕ بہٕ اکٕے کَتھ، یَنہٕ پٮ۪ٹھ یوٗنیورسٹی چھےٚ نہ بَنیمٕژ، تَنہٕ پٮ۪ٹھ یِم تہِ سٹوٗڈنٛٹ درٛاے تِمن سۭتۍ چھُ یہِ آمُت گژھنہٕ. یِم تۄہہِ ؤنِو یہِ گوٚو اَسہِ سۭتۍ یوت، یِمن پونٛسہٕ چھا مۄکلیمٕتۍ، یہِ کِیر لیس سِسٹم چھا، کیاہ چھا کیاہ نہٕ چھُ. وۄنۍ تُہُنٛد گرُپس منٛز آڈیو سینڈ کرُن، جلد سے جلد تمام سٹوٗڈنٛٹس کالیج کہِ باہر آ جایہِ، اَسہِ چھُ بوٚڑ جلسہٕ کرُن، اَسہِ چھُ پروٹیسٹ کرُن. نہ سا نہ، 2400 سٹوٗڈنٛٹن منٛز چھُ سٹوٗڈنٛٹ 7 پاس، وۄنۍ ژٕ اَتھ ژٕ دَپکھ ہے أسۍ کرو جلسہٕ، یہِ گوٚو نہ تایہِ منٛز گُرُن، اگر ژٕ کھۄنوٹس یہِ کھۄڈ تہِ کھنکھ، تِمن چھنہٕ کانٛہہ فرق پیٚوان کیٚنٛہہ. نو لیٖسٹ وی کین ڈوٗ اِز صبر. وَنن والے چھُ ووٚنمُت صبر کا پھل میٖٹھا ہوتا ہے، مگر یہِ چھُ سُہ صبر، اتھ منٛز چھُنہٕ پھل ول میوٗٹھ کِہیٖنۍ، یہِ چھُ بس خٲلی صبر کا. وۄنۍ لاسٹس پٮ۪ٹھ یُتھُے کہِ کشمیٖر یوٗنیورسٹی جو ہے، یہِ یوٗنیورسٹی کے نام پے ایک ڈِپریشن ہے، یُس زَن تھرٛوٗ آوُٹ دَ کشمیٖر تمام سٹوٗڈنٛٹن سپلاے کران چھِ ڈِپریشن، چاہے أسۍ پی جی سٹوٗڈنٛٹن ہُنٛد رِوِو نِمو، پی ایچ ڈی کرن والٮ۪ن ہُنٛد رِوِو نِمو، یوٗ جی سٹوٗڈنٛٹن ہُنٛد رِوِو نِمو، ہتہٕ توتہِ کٔرِو 15%-20% پاس، اہن 3% چھِ رِزلٹ، یہِ خۄش چھُو تہِ کٔرِو. سو گایز ہم کرتے ہیں اپنا ویڈیو سٹارٹ، یِتھ پٲٹھۍ زَن پیی چھِ کہِ نٮ۪برٕ چھُ شیٖن پیٚوان، تہٕ پیشن گویی چھِ مے بی راتس منٛز سَمہِ شیٖن، تہٕ أسۍ تھاوو پنٕنۍ ہتھیار تیار. ہتھیار مطلب بیل، بلچہِ، لِونہِ، کرٛوٚژھ، کہاں رہے ہمارے ہتھیار، یِم گٔے ہتھیار. سو گایز ابھی ٹایم آ رہا ہے شام کے 5:30، وۄنۍ چھُ شام نمازِ 20 منٹ، تو میں نے سوچا باہر میں تھوڑا آپ کو نظارہ دکھاؤں. سو ڈیئر سبسکرایبٲرٕس، اگر آپ چینل پے نیے ہو تو پلیز چینل کو سبسکرایب کرو، 70K کٔرِو، تہٕ بیٚیہِ ووت وٕنکیٚس وۄنۍ نٮ۪مازِ ہُنٛد ٹایم، اب آپ سے کل بات ہوگی، تب تک کے لیے سب کو اللہ حافظ. کیاہ چھُ وٕچھُن، آز ہے ڈے 3 اور اوترٕ یۄس پیشن گٔے ٲس شیٖن ہسا سَن، مےٚ باسان آز گٔے سۄ پوٗرٕ. بہٕ ہاوو تۄہہِ، وٕچھِو سا شیٖن لوٚگ سَمنہِ، وَنن والٮ۪ن ہُنٛد وَنُن بی لایک سنو، کولڈ تہِ بیوٗٹِفُل تہِ، اور آپ دیکھیے کیسے نظارے، اور ییٚمہِ حِساب شیٖنَس وۄنۍ رفتار چھُ، یہِ لوٚگ سَمنہِ، تو جس چیٖز کانٛہہ ہمیں انتظار تھا، تو دِکھاتے ہیں آپ کو، اپڈیٹ کرتے ہیں آپ کو ساتھ ساتھ دۄہس کوٚت کیاہ واتہِ کنڈِشن، تب تک کے لیے. سو گایز جیسا کہ آپ دیکھ سکتے ہو کہ سنو کی رفتار جو ہے وہ بڑھ گئی ہے، تو میں نے سوچا آپ کو تھوڑے نظارے اور زیادہ دکھاؤں. مگر دھند چھُ کہاں نا، شِن دھند، اوہ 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 اوہ، تو یٲر کیاہ سجن اللہ تعالیٰ ہس پتھ. آصف صٲب، تۄہہِ چھُو لو گوٚمُت؟ زَن
تۄہہِ کُم بغیرت چھُ چھا چھُو تۄہہِ أنۍ یہِ کُس لاجِک گوٚو گاڑِ چھُ شُبان سو گایز کٔشیٖر منٛز اگر أسۍ وٕچھو وَندَس منٛز چھِ اکھ پرابلِم اکھ گژھان اسپیشلی اگر أسۍ گامَن ہِنٛز کَتھ کَرو سِنٮ۪ن ہِنٛز کرٛایسِس چھِ گژھان سِنٮ۪ن ہِنٛز کرٛایسِس تہِ وَنو نہٕ کینٛہہ سیُن رَننُک یُس زَن روٹیٖن چھُ یہِ چھُ گژھان چینٛج اگر أسۍ سِٹیَن ہِنٛز کَتھ کَرو ڈِسٹِرٛک سرینَگرٕچ کَتھ کَرو اَتہِ چھِنہٕ لُکھ پَنٕنۍ سبزی تیٖژاہ وۄپداوان کینٛہہ یِمَن چھِ پیٚوان مارکیٹ منٛزٕے وُہٕرۍ ؤرۍ یَس سبزی اَنٕنۍ اور بیٚیہِ چھُنہٕ اَتہِ تیوٗتاہ بَڑٕ ماز تہِ بَنان کینٛہہ یوٗجؤلی چھُ نیُک مازٕے 90-95% چھُ نیُک مازٕے کھٮ۪وان تہٕ اگر أسۍ آرڈَر وٕچھو ہَفتَس منٛز سیُن رَننُک حِساب کیٛاہ چھُ آسان اَکہِ دۄہ چھِ آسان بنٛدگوٗپی بیٚیہِ دۄہ چھِ آسان فُلگوٗپی بیٚیہِ دۄہ گوٚو ہاکھ بیٚیہِ دۄہ گوٚو نیُک ماز بیٚیہِ دۄہ گوٚو کۄکَر پوٗت وۄنۍ اگر أسۍ گامَن ہِنٛز کَتھ کَرو ییٚتہِ چھِ سانہِ ماجہِ وُہٕرۍ ؤرۍ یَس سیُن آسان ہۄکھناوان چاہے ٹماٹر ہَچہِ وانٛگَن ہَچہِ اَلہٕ ہَچہِ یا اوٚبُل مۄنٛجہِ دالہٕ ہۄکھ سیُن وۄستہٕ ہاکھ ہَنٛد ییٚمہِ کہِ وجہ سۭتۍ أسۍ بازرٕ چھِنہٕ تیٖژاہ سبزی اَنان کینٛہہ أسۍ چھِ پَنُن سیُن کھٮ۪وان مگر وۄنۍ یُس زَن یہِ سیُن رَننُک انداز چھُ آسان یہِ چھُ آسان تھوڑا ڈِفرَنٛٹ ییٚتہِ چھِ 7 دۄہَن لگاتار الحچ گٔے نہ کٔٹۍ بِہِتھ باسے ہے سردی ہسا گٔے رٔنِکھ 7 دۄہَن پَتہٕ دال باسے نہٕ ہے ییٚلہِ أسۍ گرم گوٚو ہۄکھ سیُن سٹاٹ ییٚمہِ کہِ وجہ سۭتۍ اَسہِ ٹیٖنو سَموار بَنیو گۄڈٕ چھِ گژھان گرمی گۄڈٕ چھِ گژھان سردی بیٛاکھ اکھ کَتھ اکھ وَندَس منٛز چھِ پرٛابلِم گژھان کہِ پُج چھُ مَران ماز کَم پَہمَتھ یَپٲرۍ اگر أسۍ وٕچھو گامَن منٛز چھِ 90-95% کھٮ۪وان لُکھ بَڑٕ ماز مطلب اگر کُنہِ جایہِ چاروایَن ژوٗر چھِ گژھان پانَے چھِ لُکھ أزیوٗم کَران کہِ سُہ ہَسا آسٮ۪کھ واتنٲومٕژ ساوُتھ یا ہے سُہ ہَسا آسٮ۪کھ واتنٲومٕژ شُپیَن تِکیٛازِ ییٚتہِ چھِ بَڑٕ ماز تھوڑا پھُلو زیادَے پَہَم وۄنۍ اگر ییٚتہِ کِسی بھی کَر کہِ کانٛہہ پُج چھُ بَڑٕ ماز ماران یہِ کَتھ چھُ روزان اوٚتھٕے تام محدوٗد تِکیٛازِ وٕنۍ چھِ آسان کُنہِ جایہِ چاروٲے مارنَے اگر 100 کِلوٕے گاو چھُ تَتھ چھِ نٮ۪برٕ کَنۍ آسان نَفر 30 پرٛاران کُنُے 6 مار اَکُے ٹاس تَتہِ چھِ آسان پَتہٕ ژھڑے پانٛچہِ یَپٲرۍ چھِ بیٛاکھ اَکھ تَماشہٕ اَکھ گژھان لاجِک چھُ وَنان کہِ اگر بَڑٕ ماز کھٮ۪مو اَمہِ سۭتۍ چھُ کولیسٹرال گژھان زیادٕ اَمہِ سۭتۍ چھُ بٕلَڈ پرٛیشَر گژھان زیادٕ مگر ییٚتہِ چھُ نوٚوُے حِساب کٔشیٖرِ منٛز اگر نہٕ ماز جلدی جلدی بَنہِ کِہیٖنۍ لُکَن حظ چھُ گژھان ڈِپرٛیشَن بٕلَڈ پرٛیشَر گژھان زیادٕ اور تو اور کینٛہہ لُکھ چھِ وَنان ہاٹ چھُنہٕ ژَلان بَڑٕ ماز کِلوٕ ہَن تہٕ مطلب تَمام کَنوینشَن لاجِک سٲری فیل آل یوٗ نیٖڈ اِز بَڑٕ ماز ختم وَنَن والٮ۪ن ہُنٛد وَنُن چھُ کہِ ہاکھ یوٗتاہ اِنسان کھیٚیہِ اَمہِ سۭتۍ چھِ گاش گژھان زیادٕ اَمہِ سۭتۍ چھِ گاش یِوان أچھَن چلو یہِ کَتھ کَرو أسۍ ایٚکسیٚپٹ کہِ یوٗتاہ ہاکھ کھٮ۪مو اَمہِ سۭتۍ چھِ گاش گژھان زیادٕ مگر ییٚلہِ نہٕ اَتھ منٛز گاش بغٲر کینٛہہ اوسُے اَمہِ سۭتۍ گٔے نہ کٔٹھۍ بِہِتھ وَنُن چھُ مےٚ کہِ اگر گَرِکۍ چھِ ہاکھ رَنان جوان یِم زَن موسٹلی چھِ یِم چھِنہٕ ہاکھ کھیوٚن کَران پَسنٛد کینٛہہ کٔشیٖرِ منٛز اگر ژٕ وۄنۍ ہاکھ کھٮ۪کھ ژٕ چھُکھ فرما بردان اللہ اور اگر ژٕ ہاکھ کھٮ۪نَس اِنکار کَرٮ۪کھ ژٕ گوٚوکھ بٕتھِ پھِر ژٕ یِکھ بٲغی قرار دِنہٕ ییٚتہِ چھُس بہٕ وۄنۍ وَنان تَمام تِمَن جوانَن اگر تۄہہِ گَرِکۍ ہاکھ چھُو رَنان اور تۄہہِ چھُو نہٕ کھیوٚن کَران پَسنٛد تۄہہِ وَنہٕ بہٕ اَکھ ٹرٛک اَکھ یہِ چھِ اَکھ زَبردَست نُسخہٕ اَکھ یُس زَن آز مےٚ ییٚتہِ پَرکھٲیِتھ چھُ سُہ نُسخہٕ کیٛاہ چھُ وٕچھَن کِتھ پٲٹھۍ زَن چھُس بہٕ پُج اہن اَتھ گوٚو ہُدُے بَتہٕ کھیوٚن اہن دۄہے دۄہے ما بَنہِ ماز پَتہٕ چھُ گَرِکٮ۪ن سۭتۍ لَڑٲے کَران ہے یہِ کیٛاہ چھُ روٗدمُت سَتھ قسمے چھِ نیر شۄنٛگ پھاکَے ییٚلہِ ژےٚ روتلہٕ کھٮ۪نَے نہ أنٛدرَم وَڑ بَتہٕ کٔمۍ ووٚن پھٔٹ تۄہہِ کھٮ۪تھ ژٕ اور نمبر دٔیِم کَتھ تِم لوٗکھ یِم زَن ہاکھ کھیوٚن پَسنٛد چھِنہٕ کَران کینٛہہ یُتھُے تُہۍ پَگاہ خاندَر چھُو کَران پَتہٕ ییٚلہِ تُہۍ خانٛداری ہاکھ چھُ رَنان تَمہِ ساتہٕ کیٛاہ چھُو نَل تۄہہِ کھٮ۪وان ییٚمہِ ساتہٕ گوٚو ہے یہِ کیٛاہ ہاکھ چھُ رَنُن یَتھ چھِنہٕ نوٗنٕے یَتھ چھِنہٕ مَزَے پَتہٕ ییٚلہِ زَنان رَنہِ سۄ ڈُباے آبسٕے منٛز یوت اوہو ییٚتہِ چھُ وازوان سو یہِ ایٚگزامپٕل چھِ زَبردست فِٹ گژھان کَمہِ خٲطرٕ باپ کی کَمایہِ اور آپ کی کَمایہِ باپ کی کَمایہِ ییٚمہِ ساتہٕ چالو آسان تَمہِ ساتہٕ چھُکھ ژٕ نٔکھرٕ کَران ہے یہِ کیٛاہ سیُن چھُے روٚنمُت یَتھ چھی نوٗنٕے یَتھ چھی مَرژانٛگنٕے یَتھ چھی کیٛاہ تام پرٛاہ گوٚمُت یُتھُے پَتہٕ خانٛدَر چھُ کَران پَتہٕ ییٚلہِ آب کی کَمایہِ چھِنہ واتان پَتہٕ چھُ ہاکھ نَل تام باسان یہِ ہسا گوٚو کَباب بیٚیہِ چھُ خانٛداری روٚنمُت خانٛدرٕ برونٛٹھ اگر نہٕ بِستر آسہِ ٹایمَس پٮ۪ٹھ ترٛٲیِتھ ژےٚ چھُے کُنُے گَٹکار آسان ووٚتھمُت یُتھُے اِنسان پَتہٕ خانٛدَر کَران چھُ اگر نہٕ ژٕ بِستر ترٛایَکھ ژےٚ چھُے نہٕ شۄنٛگنٕے تیٚلہِ ییٚتہِ چھُس نہٕ بہٕ اکھ غلط اکھ کانسیٚپٹ وَنان کینٛہہ خانٛداری خدمت کَرٕنۍ یہِ چھُ سۄنت بٹ بہٕ چھُس تھوڑا بدل حِساب وَنان باپ کی کَمایہِ اور آپ کی کَمایہِ کہِ حِساب چھِ مےٚ بتا رہا ہوں یہِ بات نمبر دوٗسری بات ییٚتہِ ٲسۍ وَنان لُکھ تھوڑا تُلُتھ ژےٚ یِہے گام تہٕ شہر ہیوٗ مےٚ نے نگیٹِو وے مےٚ بات نہیں بتایہِ مےٚ تُج پازِٹِو وے یَس منٛز کَتھ آی ہوپ تَتہِ آسوٕ پازِٹِو وے یَس منٛز سَمجھنٕچ کوٗشِش کٔرمٕژ تو وٕنکیٚس بَجے 12:30 آز چھُ جُمعہ بَتہٕ پھوٚلا کھٮ۪مو بُتھ چھَلو پَرو نٮ۪ماز تۄہہِ تہِ پٔرِو نٮ۪ماز تو اگر تۄہہِ یہِ ویٖڈیو پَسنٛد آو تیٚلہِ چھِ کَرٕنۍ کٲم یہِ ویٖڈیو چھُ کَرُن زیادٕ کھۄتہٕ زیادٕ شِیر بیٚیہِ چھِ چَنَل کَرٕنۍ سَبسکرایب 70K کٔرِو جلدی جُمعہ نٮ۪ماز پَرنہٕ کے باد ہم نے بہت سارا اینجاے کیا تھا آپ کو بھی دِکھاتے ہیں آج سیٖزَنَس فٔسٹ سنو فال ہُوا ہے اور بہت ہی زیادٕ اینجاے کَر رہے ہم اور بہت ہی زیادٕ مَزٕ آ رہا ہے ہمارے مانگے گایز نِماز پَڑھ کے آیا مےٚ نِماز پٔرتھٕے آیہِ مےٚ گَرَس منٛز پٔژھۍ آز چھِ وَندَس منٛز ویسے پوٚژھ گوٚبنٕے تہِ بہرحال یِم آے
وۄنۍ بنٲو یِمن کِژھ چاے، یہِ چھِ یہِ پٔژھۍ جمع تھاو بِہِتھ. او ؤتھِو گٔژھِو کرو وتن. سو گایز، وٕنکیٚس بجے 5:30، شامس روٗزِ 2:00 تو شیٖن چھُ زبردست پٮ۪ٹھ پیٚوان. آز چھِ راتس پیشن گویی تہوُہ لگ بگ ایک فُٹ سے علاوہ علاوہ ہو گیا، زبردست پٲٹھۍ چھُ پیٚوان. انشاء اللہ آپ کو اب اگلی ویڈیو میں دکھایں گے کہ کوتاہ کیا آسہِ. تب تک کے لیے سب اپنا خیال رکھیں اور اس ویڈیو کو اسی کے ساتھ اختتام کرتے ہیں. اگر آپ کو یہ ویڈیو پسند آیا تو ویڈیو کو شیئر کریں. باقی ملیں گے کسی دوسرے ویڈیو میں. اللہ حافظ.